الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله. أعوذ بالله من الشيطان الرجيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال رسول الله صلى الله عليه وسلم عن عائشة رضي الله تعالى عنها: كان أحب الشهور إلى النبي صلى الله عليه وسلم شعبان. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. شمس نعمت ماے دِلسٕے، واے نبی آو یہِ تمام۔ شمس نعمت ماے دِلسٕے، واے نبی آو یہِ تمام۔ ہاب مُچھِ ہا روز چونُے، وۄنۍ مدیٖنس نیٖتمو۔ ہاب مُچھِ ہا روز چونُے، وۄنۍ مدیٖنس نیٖتمو۔ چھُس بہٕ پیاران میانہِ نبیو، خوٗن ہاران دۄہ تہٕ راتھ۔ چھُس بہٕ پیاران میانہِ نبیو، خوٗن ہاران دۄہ تہٕ راتھ۔ پاسِ حسنین ٹاٹھۍ نبیو، از مےٚ خٲبی یہِ تمام۔ پاسِ حسنین ٹاٹھۍ نبیو، از مےٚ خٲبی یہِ تمام۔ تس بلالس پان آگو، ژےٚ خریدٲری کٔرٕتھ۔ تس بلالس پان آگو، ژےٚ خریدٲری کٔرٕتھ۔ چھُس بہٕ پیاران، سۄے اُمید چھم، مٔلۍ مےٚ پانَے تمام۔ چھُس بہٕ پیاران۔ وٕچھ ہا، روز چونُے وۄنۍ مدیٖنس نیتمو۔ چھُس بہٕ لایان لول آلو، از مےٚ لالو بوزتم۔ چھُس بہٕ لایان لول آلو، از مےٚ لالو بوزتم۔ کرت منظوٗر یہِ لول سونُے، وۄنۍ مدیٖنس نیتمو۔ کرت منظوٗر یہِ لول سونُے، وۄنۍ مدیٖنس نیتمو۔ چھم مےٚ تھٲومٕژ لول نعمت، بانہٕ بٔری بٔری چانہِ مکھے۔ چھم مےٚ تھٲومٕژ لول نعمت، بانہٕ بٔری بٔری چانہِ مکھے۔ شوٗب یی ہم چانہِ یِنہٕ سۭتۍ، پان دانَے کھٮ۪تمو۔ شوٗب یی ہم چانہِ یِنہٕ سۭتۍ، پان دانَے کھٮ۪تمو۔ سرفرازس انتظارو، دل قرارو از وایو۔ گاش انتم آش چھم چٲنی، از مےٚ دیٖدار دیٖتمو۔ گاش انتم آش چھم چٲنی، از مےٚ دیٖدار دیٖتمو۔ چھم سجٲمٕژ مایہِ دِلسٕے، وایہِ نبیو یتمو۔ ہا بہٕ وٕچھِ ہا روز چونُے، وۄنۍ مدیٖنس نیتمو۔ والسلام۔ قابل قدر بزرگو، نوجوانو، عزیز طلبہ، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ مےٚ کٔرِو تُہۍ برٛونٛٹھ کَن پٔتمہِ ہفتہٕ ماہِ شعبان المبارک تہٕ متبرک رٮ۪تُک تذکر۔ تٔتھی متعلق کٔر مےٚ تۄہہِ برٛونٛٹھ کَن اکھ احادیث مبارکہ پیش، یتھ منٛز حضرت عائشہ رضی اللہ تعالی عنہا چھِ فرماوان کہِ ٹٲٹھۍ نبی صلی اللہ تبارک و تعالی علیہ وسلمو فرمو کہِ ماہِ شعبان المعظم تہٕ متبرک رٮ۪تھ چھُ سارنٕے کھۄتہٕ زیادٕ محبوب باقین رٮ۪تن نِش مےٚ آسان ماہِ شعبان۔ یعنی کہِ حضور علیہ الصلوۃ والسلامن ہُنٛد یِم دُنیٲوی اسائل تہٕ دُنیٲوی مسائل چھِ، دُنیٲوی مشغولیات چھِ، حضور علیہ الصلوۃ والسلام ٲسۍ اتھ رٮ۪تس کُنتھ نہٕ زیادٕ تر تِمن ترجیح دِوان کینٛہہ۔ یُس یہِ ماہِ شعبان مبارک تہٕ متبرک رٮ۪تھ چھُ، اتھ منٛز چھُ اللہ تبارک و تعالیٰ سٕنٛز رحمت ہر ہمیشہٕ، ہر لمحاتن منٛز، پرٛٮ۪تھ کُنہِ ساتہٕ انسانس توسط تہٕ توقع تھاوان کہِ انسان ییٚمہِ ساتہٕ تہِ ماہِ شعبان المعظم یہِ رٮ۪تھ یی، بہٕ چھُسے ژےٚ صرف ترٛےٚ دور کران عطا۔ اکھ گوٚو انسانس کیُتھ سُہ دور یُس پٔتِم اَسہِ گُزریو، سُہ چھُ صرف تہٕ صرف اَسہِ خواب روٗدمُت یُس پتھ کُنتھ گُزرِتھ گوٚو۔ دوٚیِم گوٚو سُہ یُس اَسہِ حال چلان چھُ۔ اکھ گوٚو یہِ دۄہ یُس اَسہِ وٕنکیٚنس دۄہ چھُ، یہِ چھِ سٲنۍ اَسہِ غنیٖمت۔ وۄنۍ یُس برونٛٹھ صُبحس سون دۄہ یی، سُہ چھُ صرف وۄمید، سُہ چھُ اَسہِ اکھ دھوکہٕ، سُہ چھُ پننِس پانس اکھ اَسہِ ہمت دِوان کہِ صُبحس انشاءاللہ یی ضروٗر۔ پر لیکن یہِ چھِ اکھ دھوکہٕ اَسہِ، صرف وۄمید چھِ۔ دۄہ گٔے تِم اکھ یُس ماضی گُزرِتھ گوٚو، حال گوٚو یُس سون غنیٖمت پکان چھُ، چلان چھِ، یہِ چھِ حال۔ لیکن یُس مستقبل، سُہ صرف وۄمید، سُہ وٕچھِ نہٕ کٲنٛسہِ تہِ۔ یہِ چھِ بارہا حضور علیہ الصلوۃ والسلام رجب المرجب یُس رٮ۪تھ اوس شروع گژھان، تٔتھی منٛز ٲسۍ دعا کران، اللهم بلغنا، اللهم باركنا في رجب وشعبان وبلغنا رمضان۔ ربس ٲسۍ فرماوان کہِ ربا، التجا ٲسۍ کران کہِ ماہِ رجب تہٕ ماہِ شعبانس منٛز وال اَسہِ پٮ۪ٹھ برکت تہٕ رحمت، مگر وۄمید چھِ اَسہِ ماہِ صیامٕچ، أسۍ گژھو ماہِ صیامس تامتھ واتِنۍ۔ یِمٕے ترٛےٚ دور چھِ انسانیتس اندر، یِمٕے ترٛےٚ دور چھِ شریعتس منٛز، یِمٕے ترٛےٚ دور چھِ قانوٗنن یِوان ماننہٕ کہِ انسان کے لیے صرف تین دور ہیں۔ وۄنۍ یُس اَسہِ یہِ حال چلان چھُ، یہِ گوٚو ماہِ شعبان المعظم رٮ۪تھ، یتھ منٛز چھُ حضور علیہ الصلوۃ والسلام فرماوان کہِ اگر انسان دُنیاہس منٛز روٗزِتھ اکھ ایمان وول، ایمانس پٮ۪ٹھ پابند چھِ، تمہِ پتہٕ سُہ ماہِ شعبان المعظم تہٕ متبرک رٮ۪تٕچ گۄڈٕنِچ تٲریٖخ روزٕ تھاوِ، گۄڈٕنیُک دۄہ روزٕ تھاوِ، تٔمِس ایمان وٲلِس، تٔمِس قسمت وٲلِس، ییٚمِس سُہ غنیٖمت سمجھ سُہ دۄہ، ییٚمہِ ساتہٕ سُہ روزٕ چھُ تھاوان، ربِ کائنات چھُ تٔمِس تَمہِ بدلہٕ 100 شہیٖدن ہُنٛد اجر دِوان۔ بیٚیہِ چھِ تٔمۍ سٕنٛدۍ اَکہِ ؤریِکۍ سٲری گۄناہ یِوان معاف کرنہٕ، بشرطے کہِ یہِ گژھِ آسُن تقویٰ تہٕ پرہیزگار، فاقہ کشی گژھِ نہٕ آسٕنۍ کینٛہہ۔ تقویٰ گوٚو یہِ کہِ اللہ تبارک و تعالیٰ سٕنٛدِ رضٲیی خٲطرٕ تھوٚو روزٕ۔ پرہیزگار گوٚو یہِ، اگر سُہ دُنیاہَس منٛز روزِتھ روزدار اوس نہٕ آسان کینٛہہ، عام حالتس منٛز سُہ اوس اَپُز تہِ وَنان، سُہ اوس خرافات تہِ کران، تٔمۍ سٕنٛدۍ أچھ ٲسۍ غلط تہِ وٕچھان، تٔمۍ سٕنٛز زبان ٲس غلط تہِ بول وَنان۔ لیکن ییٚمہِ ساتہٕ روزٕ چہِ حالتہِ منٛز آو، روزٕ تھووُن، سحری کٔرٕن شروع، روزٕچ یہِ تقریر کوٚرُن، تفرق کوٚرُن، تَمہِ پتہٕ تٔمۍ یِم دُنیٲوی سٲری مشاغل ترٛٲوِن، تٔمِس چھُ اللہ تبارک و تعالیٰ یِم انعامات دِوان۔ دوٚیِم چھِ اَتھ فضائل کہِ یُس انسان ایمان وول، تقویٰ تہٕ پرہیزگٲری سۭتۍ سۭتۍ صرف یتھ ماہِ شعبان المعظم تہٕ متبرک رٮ۪تٕچ گۄڈٕنِچ برٛیسوار، بیٚیہِ لاسٹٕچ برٛیسوار روزٕ تھاوِ، ربِ کائنات چھِ فرماوان کہِ تٔمۍ سٕنٛز ذمہ دٲری گٔے میٲنۍ کہِ بہٕ دِمن سُہ جنتس اندر دٲخل کٔرِتھ۔ رب چھُ پانہٕ ذمہ دار، پانہٕ ضامن۔ نزہت المجالسس منٛز یہِ حدیث مبارکہ موجود۔ اسی لیے حضرت عائشہ رضی اللہ تعالی عنہا چھِ فرماوان کہِ اکھ بار آے ام سلمہ، ونان چھُ حضور علیہ الصلوۃ والسلامن یِم حالات روزٕ کٔر تِمو بیان کہِ تِم روزٕ ٲسۍ کمہِ آیہِ تھاوان یتھ ماہِ مبارکس منٛز۔ ماہِ صیام چھُ الگ ترجیح دِوان، سُہ چھُ فرض، سُہ چھُ ربِ کائنات سٕنٛدِ طرفہٕ فرض آمُت کرنہٕ۔ لیکن بہٕ چھُس فضائل احادیث مبارکہ سۭتۍ سۭتۍ صرف تۄہہِ ماہِ شعبانٕکۍ یِم تۄہہِ تامَتھ واتناوان کہِ ماہِ شعبان تہِ چھُنہٕ لۄکُٹ رٮ۪تھ یِوان ماننہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ ام سلمہ رضی اللہ تعالی عنہا آے، تِمو کوٚر حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ روزن مطابق تذکرہ کہِ تُہۍ ؤنۍتو مےٚ، اے عائشہ، یہِ ٹوٹھ نبی ییٚمہِ ساتہٕ روزٕ اوس تھاوان یتھ ماہِ مبارکس منٛز، یتھ ماہِ شعبانس منٛز، تہٕ تۄہہِ کیٛاہ اوسوٕ باسان؟ عائشہ رضی اللہ تعالیٰ عنہا چھِ فرماوان، کیٛاہ ام سلمہ، ییٚمہِ ساتہٕ ٹوٹھ نبی اوس نا روزن تھاونس شروع گژھان، مےٚ اوس پننہِ جایہِ احساس تہٕ محسوس گژھان، وۄنۍ کرن یِم ناگہٕ کینٛہہ، وۄنۍ ترٛاوَن یِم روزٕ کینٛہہ۔ ییٚمہِ ساتہٕ یِم روزو نِش ٲسۍ، مطلب، ناگہٕ ٲسۍ کران، تَمہِ پتہٕ اوس پننہِ جایہِ محسوس گژھان کہِ وۄنۍ تھاوَن یِم روزٕ کینٛہہ۔ حتیٰ کہ یہاں تک میں سمجھ جاتی تھی کہ حضور علیہ الصلوۃ والسلام نے بقیہ مہینوں سے زیادہ، سب سے زیادہ روزے ماہ شعبان میں رکھے ہیں، سوائے ماہ صیام کے۔ اسی لیے حضور علیہ الصلوۃ والسلام چھِ ترجیح دِژمٕژ یتھ رٮ۪تس پٮ۪ٹھ۔ کیٛاہ ایمان وٲلۍ، پنُن دِل کٔرِن صاف، پنٕنۍ نیتن منٛز آسہِ کینٛہہ کھوٹ، تِم تھاوِن صاف کٔرِتھ، پر استقبالس روزن کتھ؟ ماہِ صیامس، ماہِ مبارکس۔ فرماوان چھُ، یُس یہِ رٮ۪تھ اوس ماہِ رجب، سُہ اوس میون رٮ۪تھ۔ وۄنۍ یُس یہِ آو، یُس رٮ۪تھ یہِ چلان چھُ، یُس ماہِ شعبان چلان چھُ، یہِ رب کائنات اتھ ترجیح تھاوان، پانس کُن دِوان۔ لیکن یُس ماہِ صیام یہِ چھُ امتس کیُتھ، اس لیے کیونکہ میری امت استقبال کے لیے گئی ہے ماہ شعبان کے۔ أسۍ چھا استقبال کران؟ اَسہِ تِمے خرافات چھِ اپنٲومٕتۍ۔ لیکن عزیزو، جوانو، بزرگو اور دوستو، رب کائنات چھِ فرماوان کہ یتھ منٛز یہِ تتھ انسانس پنٕنۍ اخلاقن مطابق پنٕنۍ زندگی متواتر کرِ حضور علیہ الصلوۃ والسلام ہٕنٛدِ طریقن پٮ۪ٹھ۔ یِم چھِ احادیث مبارکہ آمٕتۍ۔ پتہٕ اکھ شرائط چھِ اَسہِ گژھان محسوس، ییٚمہِ ساتہٕ انسان روزٕ تھایہِ، استقبالس تہِ روزِ، تَمہِ پتہٕ آسہِ انعام کیٛاہ؟ تَمہِ پتہٕ آسہِ انعام کیٛاہ؟ اَسے ماہِ شعبان تھوو اَسہِ روزٕ خاص کر۔ ییٚمہِ ساتہٕ تہِ حضور علیہ الصلوۃ والسلامس فرمووُکھ، تُہۍ ؤنۍتو ماہِ شعبانس منٛز روزٕ تھاوان کیٛازِ چھِو؟ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ سوال کران۔ حضور علیہ الصلوۃ والسلام چھِ فرماوان، اے عائشہ، کیٛاہ ژےٚ چھی نا پَے، ییٚتھی ماہِ مبارکس منٛز چھِ انسان سٕنٛز ولادت یِوان لیکھنہٕ، ییٚتھی ماہِ مبارکس منٛز چھُ أمِس انسان سُنٛد ییٚمہِ دُنیا نیرُن تہِ یِوان لیکھنہٕ، ییٚتھی ماہِ مبارکس منٛز چھِ انسان سٕنٛدۍ تمام تر افعال یِوان رب کائناتس برونٛٹھ کَنہِ پیش کرنہٕ، تمام تر اعمال پیش یِوان کرنہٕ۔ ییٚتھی ماہِ مبارکس منٛز چھُ ملک الموت زِندن ہٕنٛز فہرست منٛز کٲنٛسہِ نفرٕ سُنٛد، کٲنٛسہِ شخص سُنٛد ناو ژٔٹِتھ تٔمِس ہُمن مردن ہٕنٛدٮ۪ن فہرست منٛز شُمار کران۔ یہِ چھُ سُہ رٮ۪تھ، سُہ رٮ۪تھ، سُہ مبارک رٮ۪تھ چھُ یہِ کہِ میٲنۍ چاہت چھِ کہِ ییٚمہِ ساتہٕ تہِ ملک الموت یُس فرشتہٕ ناو لیکھان آسہِ، ییٚمہِ ساتہٕ تہِ ییٚمہِ دُنیاہکٮ۪ن افعالن مطابق یہِ میٲنۍ کارگُزٲری یی لیکھنہٕ، بہٕ گژھٕ آسُن روزٕ کِس حالتس منٛز۔ اسی لیے چھُ یہِ مبارک رٮ۪تھ یِوان ماننہٕ۔ آز ییٚمہِ ساتہٕ حضور علیہ الصلوۃ والسلام ہٕنٛدۍ طریٖقہٕ تہِ وٕچھ، احکامات تہِ وٕچھ، فضائل تہِ بوٗزۍ، شریعت تہِ اپنٲوۍ، حدیث چھِ بخاری منٛز تہِ موجود، مسلم منٛز تہِ چھِ موجود، نسائی منٛز تہِ موجود، نزہت المجالس کھُلو تتھ منٛز تہِ چھِ احادیث مبارکہ موجود۔ لیکن اے ایمان وٲلۍ، یِم آز چھِ، یِم سون ایمان چھُ، صرف سُہ ایمان صرف بجرس کِتھ چھُ قائل، لیکن ظاہر تو نہیں ہوتا ہے۔ سون ایمان چھُنہٕ ظاہر کران کینٛہہ۔ کیٛازِ چھُنہٕ ظاہر کران؟ کہ ہمارے اندر وہ طریقہ ہی نہیں رہا، وہ سلیقہ نہیں رہا، وہ جذبہ نہیں رہا، وہ اطاعت نہیں رہی جو حضور علیہ الصلوۃ والسلام ہمیں سکھلا کر گئے تھے، بتلا کر گئے تھے۔ فرماوان چھِ حضرت عیسیٰ علیہ الصلوۃ والسلام، اکھ وار درٛاے تِم کتہ پہاڑس کھٔتۍ، أکِس جایہِ پیٚیَکھ نظر، اکھ سفید گنبد آوُکھ نظرِ منٛز۔ وۄنۍ تتھ کُن گٔے حیران تہٕ پریشان، تعجبس منٛز روٗدۍ۔ یتھ پہاڑس منٛز باغ، یوٗتاہ یہِ گنبد چھُ چمکیلا چھُ، یہِ سفید رنگ چھُ اتھ، یہِ چمک چھِ دِوان، لہذا اتھ منٛز آسُن گژھِ کیٛاہ؟ رب کائناتن تمی ساتہٕ وحی فرمٲوِکھ نٲزِل، کیٛاہ موسیٰ، اے عیسیٰ، اگر چٲنۍ تڑپ چھی، طلب چھی تہٕ بہٕ ہاوے ژےٚ اتھ منٛز مےٚ کٕم خزانہٕ چھِ ژوٗرِ تھٲومٕتۍ، اتھ منٛز کٕم خزانہٕ چھِ مےٚ ژھپٲیِتھ تھٲومٕتۍ۔ عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد جواب گوٚو یورٕ ظٲہِر کہِ نعم ربا، میٲنۍ چاہت چھِ، میٲنۍ تڑپ چھِ، میٲنۍ طلب، بہٕ وٕچھٕ ہا اتھ منٛز چھُ کیٛاہ۔ عیسیٰ علیہ الصلوۃ والسلامن ہٕنٛز یہِ عرض رب کائناتن بوٗز۔ فرمان چھُ گنبدس گوٚو اچانک اکھ دروازٕ نمودار۔ ییٚمہِ ساتہٕ اکھ اچانک دروازٕ گوٚو نمودار، ترٛوٹ درٛاو اکھ فقیٖر بُزرگ، تٔمِسٕے چھُ لباس۔ تٔمِس چھُ لباس، سُہ لباس یُس حضور علیہ الصلوۃ والسلامٕنۍ شریعت منٛز ماننہٕ چھُ یِوان۔ سبز لباس چھُ، ڈنڈٕ چھُ اتھس منٛز۔ ییٚمہِ ساتہٕ درٛاے دروازس پٮ۪ٹھ، وٕچھُکھ تٔمۍ سٕنٛدِس اتھس منٛز چھُ عصا تہِ، عصا سۭتۍ سۭتۍ چھُ رب کائنات سٕنٛز تِم نعمتہٕ تہِ، یِمن أسۍ دُنیاہس منٛز کھٮ۪نہٕ پتہٕ چھِنہٕ ظٲہِر کران کینٛہہ، یتھ أسۍ انگوٗر چھِ استعمال کران، تِم تہِ چھِ تٔمۍ سٕنٛدٮ۪ن اتھن منٛز۔ لیکن تِم وٕچھنہٕ پتہٕ بیٛاکھ اکھ نظر حضرت عیسیٰ علیہ الصلوۃ والسلامس پیٚیہِ کہِ تتہِ چھُ اکھ چشمہٕ تہِ نیران، ناگ یتھ ونان چھِ۔ فرمان چھِس، کیٛاہ بُزرگ، تۄہہِ ؤنۍتو، تُہۍ کوتاہ ٹایم گوٚوٕ یتھ گنبدس اندر رب کائنات سٕنٛز عبادت کران؟ سُے بُزرگ چھُ حضرت عیسیٰ علیہ الصلوۃ والسلام فرماوان کہِ مےٚ گٔیہِ 400 ؤری صرف یتھ گنبدس منٛز عبادت کران، کھٮ۪ن چٮ۪ن کتہِ حض چھُ؟ کیٛازِ اَسہِ چھُ زیادٕ تر آسان دُنیا دٲری، بھائی، سون کھٮ۪ن چٮ۪ن کتہِ وَسہِ؟ کیٛازِ سُے رۄب سُنٛد وعدٕ چھُ، بہٕ مارٕ نہٕ فاقہٕ پنُن بنٛدٕ کینٛہہ۔ لیکن عیسیٰ علیہ الصلوۃ والسلام چھِس فرماوان، یہِ کھٮ۪ن چٮ۪ن وسان کتہِ چھُ؟ سُے بُزرگ چھُ فرماوان، یِم انگوٗر کھٮ۪تھ چھُس بہٕ پنٕنۍ زندگی برونٛٹھ بڑاوان، ییٚمہِ ساتہٕ ترٛیش چھَم چیٚنۍ آسان، بہٕ چھُس ییٚمہِ چشمہٕ سۭتۍ سیراب گژھان۔ رب کائناتس برونٛٹھ کَنہِ عرض کران، عیسیٰ علیہ الصلوۃ والسلام، ربا، ژےٚ آسی نہٕ ییٚمہِ سٕنٛدِ کھۄتہٕ زیادٕ کانٛہہ تہِ محبوب دُنیاہس منٛز۔ ربا، یُس یہِ عزیز بُزرگ چھُ ییٚتہِ بِہِتھ، صرف چٲنۍ عبادت کران، صرف وحدہ لا شریک گُنگُناوان، لیکن أمِس علاوٕ آسی نہٕ ژےٚ کٲنٛسہِ سۭتۍ محبت تہِ کینٛہہ، نہ آسی ژےٚ کٲنٛسہِ ہٕنٛز ضروٗرت کہِ کانٛہہ کرِ عبادت، کہِ چٲنِس یتھ بڑوتری بادشاہیت منٛز بیٚیہِ کانٛہہ فکرِ عمل، چٲنۍ یتھ بادشاہت منٛز گژھِ تھوڑا بیٚیہِ کینٛہہ ترقی۔ لیکن رب کائنات چھِ جوابس منٛز فرماوان، عیسیٰ، اکھ اُمت چھے سُہ یُس یتھی ماہ مبارکس منٛز، ماہ شعبان چہِ 15ہمہِ رٲژ، 15ہمہِ، مطلب یتھ أسۍ نصف رات چھِ ونان، نصف شعبان چہِ رٲژ صرف زٕ رکعت نوافل چھی پران۔ صرف زٕ، پوٗرٕ راتھ چھُنہٕ ہُشار بِہُن کینٛہہ، پوٗرٕ راتھ چھُنہٕ ڈٮ۪کہٕ ییٚتہِ رگڑاوُن کینٛہہ، پوٗرٕ راتھ چھَنہٕ اَسہِ تسبیح پھِرٕنۍ کینٛہہ، لیکن یہِ تھٲیزیو ذہنس منٛز کہِ فرماوان چھِس کہِ صرف نصف شعبان چہِ رات منٛز چھِ زٕ رکعت نوافل ادا کرٕنۍ، اور اس بزرگ کی 400 سالہ عبادت سے افضل وہ دو نوافل ہے، اس سے بھی زیادہ اجر ہوگا۔ سُہ چھُ ییٚتھی ماہ مبارکس منٛز راتھ، سُہ نالہٕ، ییٚمِکۍ چھِ واریاہ حد کھۄتہٕ زیادٕ فضائل احادیث مبارکن منٛز موجود، لیکن پرٕ کُس؟ پرنس تامتھ چھِ فکر چھِ کرٕنۍ، لاحق عمل یوٚت تامتھ نہٕ أسۍ انو پانس اندر موجود کرو، توٚت تامتھ أسۍ برونٛٹھ بڑو نہٕ کینٛہہ۔ اَسہِ چھِ صرف دُنیا، صرف دُنیا، پھر نہ دنیا کے رہے، نہ آخرت کے رہے، نہ روزِ دُنیا تہٕ نہ روزِ آخرت۔ أتی سۭتۍ چھُ امام مالک بن دینار رحمۃ اللہ علیہ فرماوان کہِ مےٚ اوس اکھ عادت بنیومُت پننِس دورس منٛز کہِ اکھ یہِ شرابُک دِل دادا اوسُس بہٕ ماننہٕ یِوان۔ یہِ مےٚ ٲس اکھ لۄکٕٹ بٔچی 2 ؤرین ہٕنٛز، سۄ ٲس سُے شراب، ییٚمہِ ساتہٕ تہِ اوس شراب وٕچھان، سۄ ٲس تتھ پھِرِتھ ژھٕنان، سۄ ٲس نہٕ شراب رُکان کینٛہہ۔ سُے بٔچی گٔے گُزرِتھ۔ سُہ بٔچی ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاے، ربِ کائناتن نی پانس نِش۔ مےٚ لوٚگ سخ تٔمۍ سُنٛد دِلس چوٹ، ٹھیس وٲژٕم۔ مےٚ لوٚگ تٔمۍ سُنٛد پچھتاو، دُکھ روٚدُم۔ تٔمۍ سُنٛد گوٚو مےٚ سخ احساس کہِ ربِ کائناتن نی، لیکن مےٚ ٲس محبت تٔمِس سۭتۍ۔ ییٚمہِ ساتہٕ شبِ برات آے، ییٚتی ماہ مبارکس نصف شعبانس پٮ۪ٹھ یۄس راتھ یِوان چھِ، فرماوان کہِ بہٕ اوسُس شیٚنگِتھ، خوابس منٛز وُچھ مےٚ، خوابس منٛز وُچھ مےٚ فرشتہٕ تہِ چھِ اعمال نِوان، فرشتہٕ چھِ لیکھان۔ ربِ کائنات چھُ تمام تر اطوارات احکاماتن مطابق پننٮ۪ن بندن سلیقہٕ کران عطا، لیکن میٲنۍ چھِ الگٕے سسٹم، میٲنۍ چھِ الگ حساب دوران۔ اے مالک بن دینار رحمۃ اللہ علیہ، ون تہٕ اتہِ برونٛٹھ کیٛاہ چھی ژےٚ؟ فرمان چھِ اے مالک بن دینار، تِم چھِ پانہٕ فرماوان کہِ ییٚمہِ ساتہٕ مےٚ وُچھ، بہٕ چھُس أتی رٲژ منٛز، خوابس منٛز چھِ مےٚ اکھ بوٚڑ بار سڑک مےٚ پتہٕ دوران۔ بہٕ چھُس ژلان، حد کوٗشِش کٔر مےٚ ژلنس، برونٛٹھ کَنہِ وُچھُم اکھ بُزرگا، بالکل کمزور، لیکن خوشبودار چھِ۔ خوشبو چھِ تٔمۍ سٕنٛدِ جسمہٕ منٛز مہکان، کہِ سُہ چھُ برونٛٹھ پھیران کہِ تٔمۍ سٕنٛدِ خوشبو سۭتۍ چھِ محسوٗس گژھان، یہِ چھُ کُس تام نیک، یہِ چھُ ربن پنُن ٹوٹھ تھوٚومُت۔ لیکن فرماوان چھِ مالک بن دینار رحمۃ اللہ علیہ، ییٚمہِ ساتہٕ بہٕ تٔمِس بُزرگس برونٛٹھ گوٚوُس، ووٚنمَس، عرض کٔرمَس کہِ مےٚ بچاو، مےٚ پتہٕ چھُ یوٗت بوٚڑ سرف لوٚگمُت، مےٚ بچاو تٔمِس نِش۔ تٔمی بُزرگن کٔر معذرت پیش کہِ بہٕ چھُس کمزور، بہٕ ہٮ۪کہٕ نہٕ أمِس مُقابلہٕ کٔرِتھ کِہیٖنۍ تہِ۔ یِتھَے کٔنۍ چھِ فرماوان، ژلان ژلان ووتُس بہٕ جہنمس قریب۔ رب سٕنٛدِ طرفہٕ گٔیَکھ عطا کہِ ونان لٔگۍ، جہنم سۭتۍ اور چھُنہٕ گژھُن کینٛہہ، تُہۍ نیٖرِو واپس۔ ییٚمہِ ساتہٕ تِم واپس لٔگۍ نیران، واپس درٛاے، واپس ژلان ژلان بیٚیہِ سُے بُزرگ میوٗل۔ تٔمِس بُزرگس سۭتۍ بیٚیہِ درخواست، التجا، ییٚمِس سرفس نِش بچٲیِو مےٚ آز، تاکہِ بہٕ کرٕ پنٕنۍ اعمال درست۔ وۄنۍ تِمن اوس نہٕ پَے یہِ سرف کیٛاہ چیٖز چھُ۔ سُے بُزرگ بیٚیہِ معذرت کران، ونان چھِ، فلٲنی پہاڑس پٮ۪ٹھ کھس ژٕ۔ اَتہِ چھے مُسلمانن ہٕنٛز کینٛہہ امانت، گۄڈنیتھٕے یِم سوزمٕژ چھکھ امانتہٕ، تتہِ ما بچایی ژےٚ کانٛہہ، تتہِ ما نیرِ چٲنۍ تہِ کانٛہہ امانت۔ فرمان چھُ مالک بن دینار کہِ بہٕ درٛاوُس، بہٕ چھُس دوران، ژلان، پکان، بہٕ ووتُس۔ تتہِ چھِ برونٛٹھ دروازٕ، ییٚتہِ تِمن فرشتن چھِ ذمہ دٲری آمٕژ دِنہٕ۔ تِمن فرشتو کوٚر حُکم، یِم پنٕنۍ تعمیٖل دار چھِ گژھان، تعمیٖل چھِ کران، کہِ دروازٕ کھوٗلِو۔ دروازٕ ترٛووُکھ یَلہٕ، اندر چھِ وٕچھان سُے بٔچی، یہِ چھِ برونٛٹھ کھڑا۔ یہِ چھِ 2 ؤری ٲس ایج تٔمۍ سٕنٛز گُزرِتھ گٔیے۔ فرماوان چھِ کہِ تَمہِ أکِس اَتھَس منٛز تھٲوِنَس بہٕ، مالک بن دینار رحمۃ اللہ علیہ فرماوان کہِ اَکہِ اَتھٕ تھٲوِنَس بہٕ، بیٛاکھ اَتھٕ یا بڑیاوُن سُے سرف ژوٚل واپس، سُہ چھُنہٕ لۄکُٹ سرف روٗد نہٕ کینٛہہ۔ پتہٕ چھِ سوال گژھان پٲدٕ، اَتہِ چھِ سوال کران۔ یِہوٚے مالک بن دینار رحمۃ اللہ علیہ تٔمِس بٔچی سۭتۍ، ژٕ نَے قرآن ٲسٕکھ زانان کینٛہہ، ژےٚ اوسُے نہٕ قرآنُک بالکل تہِ دُنیاہَس منٛز تھٲوِتھ نہٕ قرآنَس سۭتۍ ترجیح ژےٚ کینٛہہ، نہ پرنووُے اَسہِ کینٛہہ، لیکن ژٕ وَن یہِ قرآن ہیٚچھِتھ کَتہِ؟ تِم چھِ فرماوان، الم یأن للذین آمنوا ان تخشع قلوبهم لذکر اللہ۔ کیا یہ ایمان والو، کیا یِمو ایمان والیو مشروا سُہ خدا، ییٚمہِ سٕنٛدِ یادٕ سۭتۍ تٔمۍ سٕنٛدۍ دِل نرم روزِ ہے؟ ییٚمہِ ساتہٕ یی آیت کٔر تٔمۍ بیان، مالک بن دینار رحمۃ اللہ علیہ گٔے پریشان، مےٚ نہ ییٚمِس دُنیاہَس منٛز قرآن ہیٚچھنوو نہٕ کینٛہہ، ییٚمِس ٲس صرف 2 ؤری ایج، لیکن ییٚمۍ قرآن ہیوٚچھ کَتہِ؟ پتہٕ تِمو کٔر یہِ بات ظٲہِر، تِم لۄکٹہِ بٔچی پر سوال کٔرنَس تہٕ وۄنۍ وَن تہٕ مےٚ، یُس مےٚ پتہٕ یہِ سرف اوس دوران، یہِ کیٛاہ بلایا اوس، ییٚمِس بہٕ زُو لٔگیٛاس بچاوان، مُشکِلات سان ووتُس بہٕ یوٚت، یَتھ بُزرگو تہِ مےٚ نِش معذرت کٔر، رب سٕنٛدۍ ٹٲٹھۍ تہِ مےٚ نِش معذرت کٔر، تِمن اوس رب سُنٛد ٹوٹھ باسان، کیٛازِ مُشک اوس نا، خوشبو ٲس نا پھیلیمٕژ۔ اسی لیے فرماوان چھِ اکھ لۄکٕٹ بٔچی، یِم چھی، یُس یہِ سرف ژےٚ پتہٕ اوسُے دوران، یِم گٔے چٲنۍ صرف گۄناہ۔ یِم گٔے ٹوٹل صرف گۄناہ، یُس ژےٚ سرف اوسُے پتہٕ دوران۔ پتہٕ یہِ چھُ ضعیف بُزرگ وٕچھاوُتھ ژےٚ، منٛزٕ وتہِ میلیاوٕے، تِم گٔے چٲنۍ اعمال۔ یِم چھی چٲنۍ اعمال یوٗتاہ کمزور، یِم گۄناہن سۭتۍ مُقابلہٕ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ۔ وجوہات کیٛاہ گٔے؟ اَتہِ چھُ اَسہِ درس رَٹُن، اَتہِ چھُ اکھ سبق میلان کہِ پنٕنۍ اعمال گژھن تیٖتیٛاہ مضبوٗط بنٲوٕنۍ، پنٕنۍ نیت گژھِ تیٖژاہ مصمم تہٕ مضبوٗط کرٕنۍ کہ گناہ ہماری طرف مائل یا گناہوں کی طرف ہم مائل نہ ہو جائے۔ اسی لیے یُس یہِ رٮ۪تھ چھُ، اَمی مُطابِق اوسُس بہٕ تۄہہِ یہِ تذکرٕ بوزناوان، یِم تمام تر احکامات۔ کیٛازِ رب چھُ فرماوان قرآن پاکس منٛز بارہا کہِ دپان، تِم دِل کوٚت گٔے، یِم دِل نرم گژھن، کٔمِس یتھ رب سٕنٛز یادِ منٛز۔ آز چھا کٲنٛسہِ ہُنٛد دِل نرم گژھان؟ تَمہِ پتہٕ چھِ دوٚیِم اکھ شرائط۔ ییٚمہِ ساتہٕ اِنسان گۄڈٕنیُک دۄہُک روزٕ تھاوان چھُ، روزٕ تھاونہٕ پتہٕ رب کائنات فرماوان کہِ بہٕ چھُس نہٕ أمِس صرف فاقہ کشی یوت دِوان کینٛہہ، بہٕ چھُس نہٕ أمِس صرف یہِ صُبحٲے پٮ۪ٹھ شامس تام ٲس بنٛد تھووُن، کھٮ۪ن چٮ۪ن کھیوٚوُن نہٕ کینٛہہ، چیوٚوُن نہٕ کینٛہہ، صرف چھُنہٕ أمِس یی یوت میلان کینٛہہ، بہٕ چھُس أمِس اَمہِ کھۄتہٕ ڈبل عطا کران۔ مطلب، ییٖژاہ أمِس وٲنٛس آسہِ، تَمہِ کھۄتہٕ ڈبل چھُس بہٕ أمِس عطا کران۔ نُزہت المجالس منٛز چھِ یہِ تہِ موجوٗد۔ اسی لیے اَسہِ چھِ پنٕنۍ شرائط آداب، اَتھ منٛز چھِ شرائط آداب کینٛہہ تھٲومٕتۍ۔ وۄنۍ چھِ فرماوان رب کائنات کہِ یُس بندٕ مےٚ برونٛٹھ کَنہِ خشوع تہٕ خضوع سۭتۍ، تقویٰ تہٕ پرہیزگٲری سۭتۍ یی، تٔمۍ سٕے کرٕ بہٕ عطا۔ کینٛہہ چھِ تِم تہِ یِمن سوائے فاقہ کشی، سوائے پریشٲنی، سوائے تکلف تِمن میول نہٕ باقی کِہیٖنۍ تہِ۔ صُبحس سحری تہِ کھیٚیَکھ، شامس کوٚرُکھ افطار روزٕ دارن سۭتۍ مسجد پاکس منٛز بِہِتھ، لیکن اس کے اندر تقویٰ نہیں۔ تٔمِس تِم پٔتِم افعال سٲری ییٚتھی منٛز، روزٕ تھووُن، سحر تہِ کھیوٚوُن، سحری کھیٚیَن، تَمہِ پتہٕ گوٚو اَپُز وننہٕ شروع۔ تَمہِ پتہٕ حضور علیہ الصلوۃ والسلامن یِم طریٖقہٕ ترٲیِن، تَمہِ پتہٕ پنٕنۍ خرافات کٔرِن ظٲہِر، کلام پنٕنۍ تِمے ظٲہِر، أچھو سۭتۍ بد وٕچھُن، اَتھو سۭتۍ بد کرُن۔ سمجھو، اس کے اس فاقہ کشی کے علاوہ کچھ نہیں ملتا، نہ اس کو روزوں کا اجر ہے، باقی صحت پہ بھی اس کو اثر پڑ گیا، لیکن روزن ہُنٛد میول نہٕ تٔمِس بدلہٕ کِہیٖنۍ، کیونکہ اس نے اللہ تبارک و تعالیٰ کے لیے روزہ نہیں رکھا تھا۔ آز چھُ اَسہِ یی گژھان کہِ اگر بوٚڑ دۄہ چھُ، اَسہِ چھُ بوٚڑ دۄہ باسان، کیٛازِکہِ ماہِ شعبانُک چھُ ہر کانٛہہ دۄہ، ماہِ شعبانُک چھُ ہر کانٛہہ دۄہ بوٚڑ دۄہ۔ یتھ منٛز چھُنہٕ کانٛہہ دۄہ۔ کیٛاہ حضور علیہ الصلوۃ والسلام فرماوان، حضرت عائشہ رضی اللہ تعالیٰ عنہا نقل کران کہِ مےٚ چھُنہٕ زندگی منٛز باقین یِمن یِم ماہِ صیام علاوہ ییٖتیٛاہن تہِ رٮ۪تھ چھِ آسان، حضور علیہ الصلوۃ والسلام پابندی سان کُنہِ تہِ رٮ۪تس منٛز روزٕ تھاوان وٕچھمُت کینٛہہ، سوائے ماہِ شعبان کہِ، یتھ منٛز چھِ پابندی۔ اَسہِ چھِ چُنِتھ آسان تھٲومٕتۍ۔ اگر انسان گۄڈٕنِکٮ۪ن ترٛٮ۪ن دۄہن ہُنٛد روزٕ چھُ مکمل تہٕ مستقل تھاوان، ییٚتھی ماہِ مبارکس منٛز، یا صرف رٮ۪تس منٛز ترٛٮ۪ن دۄہن ہُنٛد روزٕ چھُ تھاوان، نیت چھُ کران، نیتٕے یوت نہٕ کینٛہہ، پتہٕ تِم چھِ استعمال تہِ کران، نیت چھُ بجا انان۔ رب کائنات چھُ فرماوان کہِ تٔمۍ سٕنٛز ذمہ دٲری چھِ مےٚ پٮ۪ٹھ کہِ بہٕ ژانن سُہ ضروٗر جنتس منٛز۔ بہٕ کرٕ ضروٗر تٔمۍ سُنٛد داخلہٕ جنتس منٛز، پر شرائط یہ ہے کہ اپنے تمام تر کردار، افعال اور اقوال کو بدلنا پڑے گا۔ ییٚمہِ ساتہٕ انسان خشوع تہٕ خضوع سۭتۍ، کانٛہہ ایمان وول، کانٛہہ ایمان وول ییٚمہِ ساتہٕ خشوع تہٕ خضوع سۭتۍ چھُ رب کائناتس برونٛٹھ کُن گژھان، رب کائنات سٕنٛز رضایہِ مطابق یِم روزٕ تھایہِ، انشاءاللہ اَسہِ گژھن سٲری مسائل حل، دُنیاوی تہِ، اُخروی تہِ۔ ییٚتھی اُمتس کہِ کیُتھ حضرت عیسیٰ علیہ الصلوۃ والسلام یُن مےٚ پٔتِم واقعہ بیان کریاو کہِ ییٚمہِ ساتہٕ رب کائنات چھُس فرماوان کہِ بہٕ کرٕ أمِس 400 ؤرین ہٕنٛدِ کھۄتہٕ زیادٕ اجر تٔمِس اُمتیَس، یُس اُمت محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم ہُنٛد کانٛہہ تہِ فرد یِم روزٕ تھاوِ یا یِم نوافل پرِ۔ لیکن تٔتی چھُ عیسیٰ علیہ الصلوۃ والسلام دعا کران، ربا، ربا، کاش بہٕ تہِ آسہٕ ہا اتھ اُمتس منٛز اُمتی بٔنِتھ آمُت۔ ییٖژاہ بابرکت اُمت چھِ۔ یہِ تہِ چھُ نزہت المجالس کتاب چھِ، تتھ منٛز چھِ یہِ تہِ موجود۔ رب کائنات دِنس عمل کرنٕچ توفیق۔ یُس اَسہِ بوٗز، رب دِنۍ مےٚ تہِ، اَسہِ سارنٕے۔